السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سۄ موج ودنا، ییٚمِس مزارس وسان چھِ اَڑٕ پھٔلۍ گۄلاب پہنس، چھِ نظرِ نیران دۄہے وتن پٮ۪ٹھ، یقیٖن ما چھُس یِوان رووُن۔ دپان از نَے پگاہ سُہ واتٮ۪م، بڑان تٔمِس اضطراب پہنس۔ ساروی کھۄتہٕ چھُ اِنسانس پنُن زُو آسان ٹوٹھ، مگر حالات چھِ یوٚت پٮ۪ٹھ واتان کہِ اکھ نوجوان، اکھ نوجوان کوٗر چھِ مجبوٗر گژھان خۄدکٔشی کرنہٕ خٲطرٕ۔ تہٕ خۄدکٔشی پتہٕ چھِ سٲری ونان، خبر کیٛاہ دٔلیٖل ٲسٕس۔ خۄدارا ٲسۍتو پننٮ۪ن اولادن، پننٮ۪ن بچن بِہِتھ یہِ پرٛژھان، ژےٚ ما چھی أنٛدرۍ کِنۍ کانٛہہ چیٖز ستاوان؟ تہٕ پتہٕ ییٚلہِ یہِ خۄدکٔشی کران چھُ، پتہٕ چھِ سٲری آسان نالہٕ دِوان، خبر کیٛاہ دٔلیٖل گٔیَس۔ مگر أمسٕے آسان پتہ، بہٕ کۄمن مُصیٖبتن، بہٕ کۄمن مُشکلاتن سۭتۍ چھُس وٕنکٮ۪س زندگی ہُنٛد جنگ لڑان۔ تہٕ خۄدکٔشی کرن وول چھُ پانس سۭتۍ سۭتۍ مٲلۍ سٕنٛدٮ۪ن ارمانن، ماجہِ ہٕنٛدٮ۪ن ارمانن، تہٕ یُس بوے پننہِ بیٚنہِ دغدار چھُ آسان، تہٕ کۭتٮ۪ن ہٕنٛدٮ۪ن ارمانن چھُ یہِ واو ژھٕنان۔ مٲلِس ماجہِ چھُ طمع آسان کہِ جوان واتٮ۪م، مہراز کرہن، مٲنٛز لاگہس۔ وۄنۍ ییٚلہِ أمسٕے مٲلِس ماجہِ پانس برونٛہہ پیٚیہِ أکِس نوجوان نیٚچوۍ سُنٛد یا أکِس نوجوان کورِ ہُنٛد جنازٕ تُلُن پننٮ۪ن نکھن پٮ۪ٹھ، سُہ مول موج کتہِ لچھِ پتہٕ منٛزٕ یتھ جہانس؟ توے دپان چھُ، پرٛٮ۪تھ چھۄکس دوا، اما پوترٕ زخمس انٛگہٕ یُن محالہ۔ راوُن جگر بند، جُدا گژھُن فرزند، چھُ کوتاہ مُشکِلا یہِ دگ زانن پوترٕ مٲلۍ۔ ییٚلہِ حضرت یعقوب علیہ السلام، ییٚلہِ تٔمِس حضرت یوسف علیہ السلام ژھٮ۪نہٕ گوٚو، پتہٕ گوٚو حضرت یعقوب علیہ السلامس ؤدۍ ؤدۍ چشمن گاش، مگر یہِ ٲسٕس پتہ کہِ میون اولاد چھِ زِندَے۔ تہٕ کۭتہو نوجوانو، کۭژہو نوجوان کوریو کٔر یو پٮ۪ٹھ خۄدکُشی۔ تہٕ کوٗتاہ طمع چھِ آسان أمِس مٲلِس ماجہِ، أمِس اولاد سُنٛد۔ تہٕ خۄدکُشی کرن وول چھُ پانس سۭتۍ سۭتۍ مٲلۍ سٕنٛدٮ۪ن ارمانن تہِ واو ژھٕنان، تہٕ ماجہِ ہٕنٛدۍ، بیٚنہِ ہٕنٛدۍ ارمان، یِمن تہِ چھِ کران خاکہٕ بوٚسۍ۔ بحقِ علی اکبر علیہ السلام رٔچھِن اللہ تعالیٰ پرٛٮ۪تھ أکِس نوجوانس پننِس حفظ و امانس منٛز۔ کیٛازِ یو پٮ۪ٹھ آیہِ کۭتیاہ واقعہ پیش۔ ییٚلہِ تہِ کانٛہہ چھُ خۄدکُشی کران، پتہٕ چھِس لُکہٕ 10 لچھ، 20 لچھ، 10,000 جمع گژھان، خبر کیٛازِ کٔرٕن خۄدکُشی۔ امہِ بجایہِ ییٚلہِ یہِ زِندٕ اوس، اگر زندگی منٛز أمِس کانٛہہ پرٛژھِ ہا، "ژٕ چھُکھ ٹھیٖک؟ ژےٚ ما چھی کُنہِ قٕسمُک کانٛہہ مُشکلات؟ ژےٚ ما چھی کانٛہہ چیٖز أنٛدرۍ کِنٮ۪تھ ستاوان؟" مےٚ چھُ باسان، ییٚلہِ کانٛہہ مران چھُ، پتہٕ چھِ فاتحہ چھِ گژھان، أمۍ سٕنٛدِ ناوٕ چھُ بٲگراوان کینٛہہ یا باقٕے چیٖز، فاتحہ چھِ پران أمۍ سٕنٛدِ خٲطرٕ، قرآن چھِ پران قبرِ پٮ۪ٹھ۔ اگر زِندس یی ییٖژاہ پٲروی کرنہٕ، مےٚ باسان، اگر کانٛہہ 30 ؤری کرِ، مُمکِن چھُ یہِ ما کرِ ہا 50 ؤری۔ اچانک ہارٹ اٹیک گژھُن، وجہ کیٛاہ چھُ؟ پریشٲنی چھِ آسان ییٖژاہ بٔڑ، پتہٕ چھُنہٕ تران فِکرِ أمِس نفرس سۭتۍ گوٚو تہٕ گوٚو کیٛاہ۔ تہٕ کیٛاہ چھُ گژھان أمِس مٲلِس ماجہِ، کیٛاہ ذریعہٕ مول موج؟ وقتُک مِزاج بدلیو، مرنُک رٮ۪واج بدلیو۔ نیٚچوِس چھُ از مولٕے شیران قبر خۄدایا۔ وٕچھ وٮ۪قار پیوٚمُت، روومُت تھزر خۄدایا۔ گوٚو یہِ دردِل دوٗر از، کرو کیٛاہ صبر خۄدایا۔ تہٕ ییٚمِس مٲلِس ماجہِ اُمید ٲس کہِ کینٛہہ ٹایمہٕ پتہٕ لاگہٕ بہٕ أمِس پننِس جوان نیٚچوِس، أمِس مہرازس، أمِس لاگہٕ پننہِ اَتھٕ مٲنٛز۔ تہٕ أمِسٕے مٲلِس ماجہِ ییٚلہِ اچانک خبر آسہِ آمٕژ کہِ تُہنٛدۍ بچن حض کٔر خۄدکُشی، وۄنۍ چھِ أمِس مٲلِس ماجہِ خٲطرٕ یِم مُصیٖبت۔ اکھ چھِ أمِس پتہ زِ میون اولاد، میون کرٛیٚہنہٕ ماز، میون چشمن ہُنٛد گاش گوٚو یہِ دُنیا ترٛٲیِتھ، تا دورِ قیامت تام گٔے ژھٮ۪نہٕ۔ امہِ پتہٕ أمِسٕے مٲلِس ماجہِ پیوٚن أتھۍ دٔریاو بٔٹھِس پٮ۪ٹھ۔ وۄنۍ چھِنہٕ پَیی 10 دۄہن پیٚیا انتظار کرُن، 20 دۄہن پیٚیا انتظار کرُن۔ أمِس بٲے سٕنٛدِ خٲطرٕ کٔرۍزیو سٲری دُعا۔ أمِس ساجد حسین اوس ناو، بالہمیُک اوس یہِ روزن وول۔ أمۍ سٕنٛدِ خٲطرٕ کٔرۍزیو سٲری دُعا کہِ أمۍ سٕنٛز ڈیڈ باڈی گژھِ جلد از جلد اَتھِ یِنۍ۔ خۄدارا، یہِ چھُ باقین خٲطرٕ نصیحت۔ بہٕ چھُس گُلۍ زٕ گٔنٛڈِتھ گُزٲرِش کران۔ وۄنۍ دٔپِو تُہۍ، أکِس چھِ پریشٲنی، پریشان چھِ رنٛگ رنٛگ چھُ پرٛٮ۪تھ کانٛہہ پریشان، بٮ۪مار دٲری، قرض، گرِچ پریشٲنی، پرٛٮ۪تھ کانٛہہ چھُ مُصیٖبتن منٛز گِرفتار۔ مگر یِہوٚے وقت چھُنہٕ روزان کینٛہہ۔ وارٕ وارٕ چھُ اللہ تعالیٰ چھُ رحمان تہٕ رحیٖم۔ وارٕ وارٕ چھِ سٲری مُصیٖبت، سٲری مُشکِل حل گژھان اِنسانَس۔ ییٚلہِ أمۍ نفرن خۄدکٔشی کٔر، چاہے نوجوان کوٗر ٲسِن یا نوجوان نیٚچُو ٲسِن، اکھ چھُ یہِ پننِس پانس تہِ واو ژھٕنان، تہٕ وۄنۍ امہِ پتہٕ أمۍ سُنٛد مول موج، یہِ پھیرِ قبرِ منٛز تہِ لرِ لرِ۔ اکثر ییٚلہِ جوان نیٚچو چھُ صُبحٲے نیران موٚزوٗرِ دۄہس، پتہٕ چھِ موج آسان أمِس دروازس پٮ۪ٹھ نظر۔ پتہٕ اگر أمۍ سٕے جوان نیٚچوِس یا أمۍ سٕے جوان کورِ چھِ ژیر گژھان، یہِ موج چھِ آسان دارِ پٮ۪ٹھ نظرِ، برس پٮ۪ٹھ نظرِ۔ پتہٕ ونان أکِس بیٚکِس، "میٲنِس نیٚچوِس کرکھ نا فون، سُہ نا آمٕے نہٕ وُنہِ، خبر کتھ جایہِ آسہِ، کیازِ گوٚوُس ژیر؟" وۄنۍ ییٚلہِ یِہوٚے موج بوزِ کہِ میون اولاد گوٚو یہِ دُنیا ترٛٲوِتھ، کیٛاہ زرِ یہِ موج تہٕ کیٛاہ زرِ یہِ مول؟ تہٕ بیٚنہِ چھُ آسان بوے پنُن دگدار۔ أمِس بیٚنہِ آسان پتہ، اگر بیٚنہِ وۄنۍ ہُتٮ۪ن بازرس منٛز کانٛہہ کینٛہہ، أمِس آسان پننہِ جایہِ اُمید، آش چھس آسان زِ مےٚ چھُ بوے۔ یہِ ونان فخرٕ سان، "مےٚ چھُنا بوے، بہٕ ونے تٔمۍ سٕے۔" أمِس یِوان کانٛہہ تہِ مُشکلات، أمِس آسان آش۔ یہِ اولاد چھُ آسان چشمن ہُنٛد گاش مٲلِس ماجہِ۔ ییٚلہِ اَمہِ پتہٕ یِہوٚے نوجوان، چاہے کٲنٛسہِ ایکسیڈنٹ چھُ گژھان یا خودکُشی چھِ کران، کیٛاہ گُزرِ أمِس بیٚنہِ پٮ۪ٹھ؟ تَوَے دَپان، بیٚنے چھےٚ زانان، چھُ بٲے دودٕے أنٛدری جِگر ژَٹان۔ پرٛٮ۪تھ أکِس نوجوان سٕنٛدِ خٲطرٕ کٔرۍزیو دُعا۔ اللہ تعالیٰ رٔچھِن پرٛٮ۪تھ أکِس نوجوانَس پنٛنِس حفظ و امانَس منٛز، کیٛازِکہِ جوان موت چھِ زیادٕ گژھان۔ ہَے میانہِ أچھن ہٕنٛدِ گاشہِ مےٚ وَن، کتہِ بیوٗٹھُکھ تہٕ کتٮ۪ن راتھ لٔجی؟ کتھ صحراوس منٛز شام گوٚوُے؟ کٔمۍ میانہِ گۄلابو مُہِتھ نیوٗ؟ کٔمۍ حوٗرِ ژےٚ مرگٕنۍ جٲدۍ کٔری؟ کٔمۍ دوٚپنَے مٲنٛزِ ژےٚ میٚژ گٔژھنَے؟ کٔمۍ دوٚپنَے مٲنٛزِ ژےٚ میٚژ گٔژھنَے؟ کٔمۍ دوٚپنَے دٔزنَے خوابِستان؟ رتہٕ مہرازو، ولہٕ گرٕ واپس، ولہٕ براندس پٮ۪ٹھ چھے موج دِوان یوکوٗد صدا، ولہٕ موج پنٕنۍ کھۄنہِ للنٲوی۔ مےٚ چھِ وٲنِج پھٹنس آمٕژ از، دگہِ چانہِ بہٕ چھَس پھۄلہٕ وٲے گٔمٕژ۔ دگہِ چانہِ گٔمٕتۍ چھِم گگ سیٖنس، امہِ چانہِ جُدٲیی سۭتۍ کلیو مےٚ ہا چشمن ژھۄکییَم بینٲیی۔ کُس کن تھاوِ میٲنِس کرٛیکہٕ نادس، کُس بوزِ مےٚ یِم دم پھُٹۍ صدا؟ بہٕ چھُس بیٚیہِ اَکہِ لَٹہِ گُزٲرِش کران، أمِس بٲے سٕنٛدِ خٲطرٕ کٔرۍزیو سٲری دُعایہِ مغفرت۔ اللہ تعالیٰ کٔرِنَس جنت الفردوس عطا۔ واللہ چھُ بحیثیت اِنسان کرٛیٚہن ماز ژھٮ۪نان۔ یہِ دگ زانہِ اولاد وول۔ کیٛاہ چھُ مول موج أمِس اولاد سٕنٛدِ خٲطرٕ کران؟ مول ییٚلہِ صُبحٲے موٚزوٗرۍ دۄہَس چھِ نیران یا تاپہٕ کرٛایہِ منٛز، پتہٕ أمِس کانٛہہ تہِ پرٛژھان، "کیٛازِ چھُکھ پنٛنِس پانَس عذاب کران؟" دَپان، "مےٚ چھُنا اولاد، عیال چھُم پٔتۍ کِنۍ۔" وۄنۍ ییٚلہِ أمۍ سٕے مٲلِس یہِ جوان نیٚچوٗ واتنٲیِتھ رایہِ، کیٛاہ آسہِ گُزران أمِس مٲلۍ سٕنٛدِس دِلَس پٮ۪ٹھ؟ تہٕ ییٚمِس مٲلِس پانَے پیٚیہِ پَنُن جوان نیٚچوٗ پانَس برٛونٛہہ مرگُزار ساوُن، کَتہِ لَسہِ سُہ مول موج پَتہٕ منٛزٕ یَتھ جہانَس؟